نہٕ خۄدایَن دیُت نٮ۪مہٕ آیے، رمہٕ کگنن نہ گایے۔ نو وٕچھ بچہِ زنو چھِکھ ہوٗرے، کالچن أسۍ شیدو نا ژوٗرے۔ نو تھنہٕ تلہٕ انہون کٔڑِتھٕے، ییٚتہِ ہاو نِمہون گٔڑِتھٕے۔ بہٕ ہاو گڑہان، میون یہِ جانہٕ مرگ ما چھُ نُنٕے؟ یہِ کوٚر نا بہٕ بڑدٲنۍ۔ مےٚ ییٚلہِ پننٮ۪نٕے گرٕ والٮ۪ن ٲس کاوِن، بٔے فیکٹری آسہِ ہا گرِ کٔرمٕژ تیار ژوٗرِ پٮ۪ٹھٕے۔ یہِ جانہٕ مرگ اننی بہٕ بستر منٛزٕے آز کٔڑِتھ۔ وٕچھ، جانہٕ مرگ کوٚرُن یہِ عام تہِ گام درٛاو پننِس کامہِ کارس۔ یہِ چھُ وۄنۍ شۄنٛگتھٕے، یہِ دِ نظر، زن چھُ یَکھ توبوٗدس منٛز تھوٚمُت کملہِ تل۔ جانہٕ مرگ کٔرنکھ زہر باد لدٕ۔ ہتو، وۄتھ تھوٚد۔ ہے جانہٕ مرگ کٔرنکھ، وۄتھ حظ۔ ژٕ جانہٕ مرگا، وۄتھ حظ۔ تو مےٚ ہا دوٚپ آیہِ ما رٹنہِ۔ ژےٚ ما اوسُے یتھ جہنم دیُن؟ جہنم دیُن نا، جنم دیُن، بہٕ زایاس أزۍ۔ ادٕ سُے ییٚلہِ اوسُے، آز چھُ اوسُے 12:30 وۄتھُن۔ ادٕ وۄنۍ کیٛاہ ہا، اتھ منٛز کۄس نٔو کتھ؟ ییٚتہِ کٕمن شخصن چھُے ژےٚ پھیُر دیُن؟ اسہِ اوس نو قۄربان کرُن، نو عیٖد آیہِ بیکلا۔ نو ٹوٹھ آسہِ نا جدن ہٕنٛدیو جدو گوٚب کٔر اکھ قۄربان، أسۍ کیٛاہ کرہوس؟ اتو یوٗسو چھُس بہٕ سونٛچان اوٗنٹ کرو اوٗنٹ، ژٕ مہ روز لوکل خیالن کینٛہہ۔ ٹوٹھا، ژےٚ ما چھُے کٲڑۍ پلیٹ ڈٔلِتھ؟ اس ٹائم تیرا باپ بڑا ہاتھ ڈالے گا۔ ہاں؟ ژےٚ کیٛاہ گوٚو؟ یوٗسو کرو کٲم۔ دَپان یِمو عبدالرحیٖمن چھُ اوٚنمُت ہکھُر۔ دَپان ہکھُر چھا کِنہٕ تِلہٕ پھیوٚر؟ ہاں؟ بوٗزتھا؟ ہاں۔ دَپان یِمو چھُ اوٚنمُت یہِ راتھ، أسۍ کرو کٲم، شامن دِمہوس زَڑ۔ ٹوٹھ۔ انہون رٔٹِتھ۔ ٹوٹھ۔ ہاں۔ اکھ کتھ ونے، ژوٗر چھُ گۄناہ۔ نمبر 2 چھےٚ پَے کتھ کیٛاہ چھِ پرابلم؟ ہاں۔ پٔتمہِ لٹہِ تھوٚوُے تِمو ہوٗن تتھ منٛز، از نا ترٛایہِ نہٕ یَلہٕ۔ ہتو کر ژھۄپہٕ تو بیکلا۔ مےٚ چھُ تھوٚومُت بندوبست کٔرِتھ۔ کیٛاہ ہاو؟ بہٕ کیٛازِ وَنَے؟ پک، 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 پک۔ أمِس کیٛاہ کرِ؟ بہٕ کرن بتہٕ چھُ قۄربان۔ ہتو جانہٕ مرگ کوٚرنکھ، یہِ حظ چھُ لگان ٹھوٚل ترٛاونس۔ ہتو یِم ناو چھِنہٕ لگان، کۄکُر کتھ لگہِ؟ یہِ نو ییٚلہِ پٔژھِس کھٮ۪نس گوٚو حلال، قۄربان کیٛازِ گوٚو نہٕ؟ یہِ حظ چھُ لگان پٔژھِس ؤژھِس، یہِ نہ چھُ باقٕے لگان کُنہِ۔ یہِ آسہِ لگان ضروٗری۔ یہِ کیٛاہ ہو گٲڑ ہو؟ اوا۔ ہتو بہٕ ہاو کھالے گاڈٕ وٕنۍ، بہٕ ہاو دِمے کلس دٲرِتھ، بہٕ ہاو کرے اپارِ یپارِ، بہٕ ہاو بناوے ندی نالا۔ دوٚپ مے، ہاں۔ وۄتھ تھوٚد، دِیِو تتہِ نظر وظر دِتھ، تٔمِس تھاو نظر دِتھ۔ ہاں۔ ژٕ وٕچھ تِم کتٮ۪ن چھِ تٔمِس گنٛڈان، ژٕ وٕچھ ترٛیش کیٛاہ چھِ دِوان، کیٛاہ کیٛاہ چھِ دِوان، بوٗزتھا؟ بہٕ کرے کٲم ہو۔ ہاں۔ بہٕ ژھٕنَے ٹٔکۍ، بہٕ اَنَے سُہ نقصٕے ؤٹِتھ۔ ہتو ہو، تورٕ آسہِ نہٕ ؤچھِس پٮ۪ٹھٕے سوٗز ہٮ۪کھ نہٕ، بوٗزتھا؟ از کتہِ چھُ موتُل پریشٲنی؟ نیر اپارِ وٕچھے گانس منٛز۔ بس وۄنۍ کیٛاہ انہِ ہن ژٕ سُہ رٔٹِتھ؟ وۄنۍ انہِ ہن جانہٕ مرگ کوٚرنکھ ژےٚ ییٚتی چھے لنٛگہٕ گژھان۔ ہے، مٲلۍ تہِ لوگُس بہٕ لۄکچار پانسٕے تاونس یِمن ژوٗرن۔ میانہِ خۄدایا، اَتہِ چھُ سٕہہ۔ چھُنا صلاح؟ ٹٲٹھِس وَنہٕ بہٕ یورٕ گٔژھِتھ، تَتہِ چھُ سٕہہ، سُہ مانہِ نہٕ، سُہ دِیہِ چوب۔ تِکیٛازِ تٔمِس چھُ ژوٗرِ ہُنٛد کیوٚم ژومُت۔ اس لیے دَپَس بہٕ پانَے گژھٕ پانَے اَنُن، تَتہِ درٛاے آواز، سُہ چھُ بٲریٖک دانٛد، یی پانَے نِیَس۔ میں بارش کا موسم ہاں، تجھے ایک دن بھاؤں گا، جو بھی تمہارا ہے وہ اپنے پاس تھاؤں گا۔ کیٛاہ حظ چھُکھ وَنان پانَس سۭتی ٹوٹھ رِکاڈا؟ جانہٕ مرگ کٔرنکھ، یہِ کَتہِ بیٖٹھکھ بانٹن گِنٛدنہِ؟ اگر ژٕ مےٚ صُبحن چھُکھ سوٗزمُت نظرِ، ژٕ کَتہِ اوسُکھ وُنِس تام؟ ٹوٹھ لوٚگ سِیو وُنٛدِتھ۔ کیٛاہ حظ؟ آز وُچھمُت چھُتھ گۄڈٕنِکہِ لَٹہِ نِشانہٕ صحیح۔ کیٛاہ حظ؟ نوُکھ دانٛد چھا کِنہٕ کَتھ؟ ہتو ژےٚ کیٛاہ گوٚے بیکلا، چٲنِس مٲلِس گٔے نظرے ہتھ بوٗزتھٕ۔ مگر اکھ کتھ ونے، بہٕ ہاو کھوٗژے۔ کیٛاہ حظ؟ تٔمۍ دِژ ٹانٛگ زورٕ، مےٚ دوٚپ بہٕ گژھٕ نہٕ کینٛہہ تہٕ بہٕ کھوٗژُس۔ مےٚ دوٚپ یہِ چھُ بٲریٖکھٕے پہم، أمِس تُلہِ ڈیڈ پانے۔ ژٕ منٛدچھایکھ میون ناو، بوٗزتھا؟ چون مول اوس تیٚلیُک شِکٲرۍ۔ ہاں۔ ژےٚ کیٛاہ گوٚو؟ یوٚت سٕہہ تہِ آسہِ نا سٕہہ، ہاں۔ سٕہہ تہِ اَنان نکھس سٕہہ بیٚیہِ مٲلِس ہٮ۪تھ۔ ہاو۔ ژےٚ کیٛاہ گوٚوُے؟ نیر تیٚلہِ گژھ۔ کھوٚت مےٚ جہل، وۄنۍ نیرٕے بہٕ۔ نیر گژھ گژھ۔ تہٕ بیکلا، بہٕ ہا اوسُس بچپن پانہٕ پٮ۪ٹھ سرف کڑان۔ بہٕ ہا کڑان ہکھُر بیٖنہِ سۭتۍ۔ نیرِ نہٕ یِتھ کٔنۍ کینٛہہ۔ بہٕ آسہٕ أنٛدرٕے نکھس پٮ۪ٹھ انان بٔرِتھ۔ ہتو کوٚر مےٚ وۄنۍ گٲلۍ۔ ہتو خۄدایا، ہتو بچٲیِو۔ ہتو، ہا گُلزارا، نٮ۪بر نیر گُلزارا۔ ہا گُلزارا، مےٚ کر گانہٕ مٔنی گُلزارا۔ گُلزار، گُلزار، ہو گُلزار، ہتو یزارا، گُلزارا۔ پریشانی حال گٔے بِہہ بِہہ۔ ہے، اویس صٲب، کیٛاہ دٔلیٖل؟ ہے، بس ہسا بِہِتھ یارٕ، عیٖد چھِ یِنہٕ واجِنۍ، پونٛسہٕ ہا چھُنہٕ کٕہٕنۍ چَندَس، کَرِ کیٛاہ اِنسان؟ ہے، پونٛسہٕ زینُک اصلی طریٖقہٕ وَنَے ژےٚ بہٕ۔ پوکر بازی ایپ، ییٚمیُک برینڈ ایمبیسڈر وِجِندر سِنٛگھ چھُ۔ اچھا۔ اَتھ پٮ۪ٹھ ہیٚکَکھ ژٕ آرام سان وٕنکٮ۪ن گرِ بِہِتھ پونٛسہٕ کمٲیِتھ۔ اچھا۔ اَتھ پٮ۪ٹھ چھُ وٕنکٮ۪ن، یِمن چھُ اکھ ٹورنامنٹ اکھ چلان، یتھ زن ناو چھُ IMPS۔ اچھا۔ اگر ژٕ 10 تہٕ 20 رۄپیہِ وٕنکٮ۪ن ژٕ یِمن سۭتۍ ڈِپازِٹ کرکھ، بِلکُل۔ ژٕ ہیٚککھ 1.5 کرور رۄپیہِ وٕنکٮ۪ن زیٖنِتھ۔ اچھا۔ یُس ژٕ پونٛسہٕ زینکھ، سُہ یی چٲنِس بینک اکاونٹس منٛز یا یی یِہنٛدِس Paytm منٛز۔ آ، یا یی Paytm منٛز۔ بِلکُل۔ اتھ سۭتۍ سۭتۍ اگر ژٕ وٕنکٮ۪ن یِہُنٛد پرومو کوڈ یوٗز کرکھ، welcome 100، اچھا۔ اتھ پٮ۪ٹھ تہِ ترِ ژےٚ 100% کیش بونس۔ بِلکُل۔ یہِ یی ژےٚ Paytm منٛزٕے۔ اچھا۔ اتھ سۭتۍ سۭتۍ اگر ژٕ یہِ یِہنٛز لِنک کٲنٛسہِ ٹرانسفر کرکھ، ریفر کرکھ، اچھا۔ اگر تٔمۍ سۄ یوٗز کٔر، ژےٚ تری 10% بونس بیٚیہِ تہِ۔ اچھا۔ اس لیے وٕچھان کیٛاہ چھُکھ؟ کر جل جل، سٲنِس ڈِسکرِپشن باکسس منٛز چھے لِنک، توٚت گژھ، تتہِ کر ڈاوُن لوڈ تہٕ زین جلدی جلدی پونٛسہٕ۔ یہِ کیٛاہ مےٚ کٔر لِنک۔ بہٕ نیرے۔ نیر ژٕ، نیر ژٕ، مےٚ کٔر یہِ کیٛاہ۔ ڈوٹھ کیُتھ گوٚو۔ زندگی ایک سفر ہے سہانا، کل کیا ہو یہ کیا۔ صبرا سا لگے ڈوٹھ، کیٛاہ حظ یہِ؟ صبرا سا لگے، کیٛاہ ہو؟ یہِ چھُکھ نہ وٕچھان زیادٕ مرگا۔ ژےٚ چھےٚ پھِرمٕژ کٲڑ پتھ۔ ہتو کٲڑ نہ پھِرِکھ نہٕ۔ تیٚلہِ کیٛاہ گوٚوُے؟ ہتو جانہٕ مرگا۔ ہتو جانہٕ مرگا۔ نہ، گوٚوُے کیٛاہ تہِ، تہِ وَن تو۔ گُپنس تہٕ سہس منٛز آیی نہ فرقٕے، بوز۔ کیٛاہ حظ یہِ؟ ہتو تِمو اوس تتہِ زاگہِ تھوٚمُت سٕہہ لٲگِتھ۔ آوازو گٔے۔ مےٚ دوٚپ، یہِ چھُ داند بٲرِکھ۔ ہتو بٲرِکھ وَن ژٕ تو بہٕ درٛاس۔ نو، یہِ کیٛاہ؟ جانہٕ مرگا، بہٕ ہا گوٚو ڈایریا تَتی، اَتھ تھوٚم پَتہٕ پانَس لۄنٛگوٗٹۍ کٔرِتھ۔ تو لگویا ؤنِتھ، ژےٚ چھِ تِمو بانہٕ وٲلمٕتۍ۔ ہتو بانہٕ وٕچھو، اوٗرۍ پھٕٹیو کرٛہنہٕ منٛز۔ تو ژےٚ ہا چھے پَے ٲسمٕژ، بوٗزتھو، یہِ ہا ٲس چال چٲنی۔ تو جانہٕ مرگا، یہِ ٲس چٲنی چال، یہِ ٲس چٲنی چال، بوٗزتھا؟ میٛٲنۍ کِژھو چال؟ خبر کیٛاہ غرض بنٛدی چھے۔ نو، تِمن ہے چھُ نٮ۪برٕ کَنہِ چھُ اوسمُت دۄہَس گٔنٛڈِتھ۔ ژےٚ پیٚیی نا دۄہَس نظرِ، یہِ چھُ اَتٮ۪ن سٕہہ۔ تورٕ گانہٕ منٛز گٔے آواز بٲرِکھ، مےٚ دوٚپ دان چھُ بٲرِکھ، مےٚ دوٚپ اَسہِ لٔج لاٹری۔ جانہٕ مرگا، مےٚ حظ چھُ پتہ، یہِ کوٚرُتھ ژےٚ۔ لاٹری دِمے ژےٚ بہٕ، ژٕ دِمتھ بہٕ لاٹری والٮ۪ن، ژٕ ترٛاوتھ بہٕ نٮ۪برٕ کَنہِ، کوٚڑ دِمے دٲرِتھ، بوٗزتھا؟ کٕنتھ خبر کٔمِس۔ مگر مےٚ تہِ ناو زانن نہٕ۔ وۄنۍ چھُ مےٚ چون تہِ چیلنج، تُہُنٛد تہِ چیلنج۔ گوٚوُس نہٕ شامن، اوٚنُم نہٕ سٕہٕے تُلِتھ، تیٚلہِ چھُس نہٕ کِہیٖنۍ۔ ٹۄٹھ، ژٕ وٕچھ زِ شامن آسہِ تیٚلہِ بالوٗ۔ ہتا بالوٗ ٲسۍتن، لالوٗ ٲسۍتن، مےٚ ناو چھُ کِہیٖنۍ بانن تُلِتھ۔ تھاو نظر کتھ چھِ ونان پتہٕ حسن جٹ۔ ییٚلہِ نہٕ ژرٛۄٹھ دِتھ تتہِ یی مٮ۪نٛگان۔ ہتو ترٛٹھ ییٚلہِ نہٕ وٲج مےٚ، تیٚلہِ چھُس نہٕ کِہیٖنۍ۔ نیر، یہِ دِمے لیٖکھِتھ، تتہِ والہِ نہٕ ٹھٔلِتھ مو گژھ۔ ہتو کِس کو؟ کِس کو؟ ژٕ چھُکھ مےٚ گرِ دِوان دھمکی، بہٕ دِمے ٹوس دارِ۔ مےٚ پٮ۪ٹھ کتھ چھُکھ شرارت کران؟ چیٚٹۍ ٲس ژےٚ، مےٚ ؤنِو ژٕ کتھ ژوٗرِ؟ تہٕ ٹۄٹھ ژےٚ چھےٚ چیٚٹۍ۔ مےٚ نہ زانہِ نہٕ بہٕ پاوَتھ کٕت کٕت سۭتۍ۔ ٹۄٹھ کٕت کٕت مو کر، یہِ گٔے لالٕچ۔ لالٕچ ناو شامن روٗزِو وۄنۍ لگیو ریڈی۔ بہٕ ناو گژھے ٹۄٹھ۔ کیٛاہ حظ یہِ؟ گان کُس ہیوٗ سنبھالہِ؟ بہٕ تھاو گانس سیٖمَٹھ اتو ترٛٲوِتھ۔ بیکلا، یِتھ کٔنۍ ہوٗنِس چھُنہٕ پٮ۪وان گۄڈٕ أڑِج ہاوُن، ادٕ چھُ سُہ یِوان۔ تِتھے کٔنۍ ہاوتھ بہٕ ژٕ تٔمِس توٚتامَتھ، یوٚتام روزِ نہٕ ژےٚ زنٛگہٕ زٕ، نتہٕ روزی کلہٕ۔ نا ٹۄٹھ، ہوٗنِس اگر أڑِج ہاوو، نیوٗ نَے ہوٚت ژٔٹِتھ، اس لیے گژھ ژٕے ہوت۔ وَلہٕ بہٕ ہاو گژھٕ کُنُے زوٚن۔ پننی زنٛگو تُلۍ زِ یِتھ پٲٹھۍ ہٲوزٮ۪س، یِتھ پٲٹھۍ تٔمِس کتہِ چھِ پَے؟ مےٚ ہاو چھِ پتہ، ژٕ چھُکھ کھوژنٮ۪ل، بوٗزتھا؟ چٲنۍ مٲلۍ حظ چھُ رانٹسہِ سۭتۍ کوٚرمُت دَب۔ وۄنۍ چھُم بَنان وَنُن۔ اَسہِ حظ چھِ موج گَری رانٹس، نو تٔمِس نِش کۄس رانٹس آسہِ؟ آب تھٲوِتھ لَگے وُشُن آب ما لَگہِ مےٚ اورٕ یِتھ؟ اَدٕ کیٛازِ بَنوُن چھُ۔ بہٕ درٛاس سٕہس سۭتۍ دَب۔ زَن گٔے۔ بہٕ چھُس درٛاس سٕہس سۭتۍ دَب کَرنہِ، یہِ ما چھُ سَہَل کَتھ؟ مےٚ چھُ پَے، نیر، نیر گژھ ژٕ۔ بہٕ نیرٕ لَگے۔ نیر۔ تو مےٚ ہاو چھُ وَنان شکتی مانٛڈ۔ بہٕ ہا اوسُس تیٚلہِ مانٛڈان شکتی، اَتھ چھَنہٕ آز کَتھَے۔ وٕنکٮ۪ن ووٚژھ ٲسۍتَن، سٕہہ ٲسۍتَن، شال ٲسۍتَن، ژھاوُل ٲسۍتَن، ہاپُت ٲسۍتَن، یا عبدالرشید پانہٕ ٲسۍتَن، وٕنکٮ۪ن اَنَکھ سٲری اَتسٕے۔ نَکھَس اَنَکھ وٕنکٮ۪ن۔ تو راکھن وسا تو، مےٚ کٔرتو خبر کیٛاہ تہِ۔ تو بچاونہِ۔ ہتو۔ اے، ریاض صٲب، ڈاوُن۔ راجا، پیچھے جا، راجا۔ ٹائیگر راجا، پنُن پالتو۔ یور کپٲرۍ؟ ہتو یپٲرۍ۔ کپٲرۍ؟ ژٕ دروازٕ نٮ۪بر۔ یور کرنہِ کیٛاہ آوُکھ ژٕ؟ دروازٕ کِنۍ۔ پٔتمہِ لٹہِ دِژٕے نا ژےٚ مےٚ معٲفی۔ ہتو بہو۔ پٔتمہِ ؤری دِژٕے نا ژےٚ مےٚ معٲفی۔ بہٕ کیٛاہ ژوٗر کرنہِ آیاوسو؟ تیٚلہِ کیٛاہ ہو؟ بہٕ ہاو چھُس، مےٚ چھُنہٕ ناو ریاض مِڈل مین، بہٕ ہاو چھُس مٔنٛزِم یور۔ نو گُپنن کُس مٔنٛزِم یور؟ مےٚ ہا بوٗز آز گۄڈٕنِکہِ لٹہِ۔ اتو ہُنٛد عبدالرحیٖمُن ہۄکھُر اوسمُت یپٲرۍ اوترٕ بایکہِ پٮ۪ٹھ۔ تٔمِس پیٚمٕژ تُہنٛزِ ہۄکھرِ کُن نظر، تٔمۍ لوگ نیاے تنہٕ۔ یۄس مےٚ بانہٕ چھلنہِ ہوٚتہِ ناگَس پٮ۪ٹھ۔ چانہِ اَمہِ کَتھِ سۭتۍ بیوٗٹھ مےٚ میٛادَس شِشتٕر۔ دانٛد کَتہِ کھسہِ بایکہِ؟ کیٛاہ حظ چھُنہٕ کھسان؟ کر ژٕ اَکھ مِنَٹ، ژےٚ ہاو کَرَے بہٕ گدرَس فون، بہٕ دَپَس مول نِن اوٗرۍ، ژٕ ہاو وَٹہٕ، ژٕ ہاو کَرٕ بہٕ ییٚتھی آے ڈیر۔ اَدٕ۔ میانہِ خۄدایا، مےٚ کیٛازِ پیٚیہِ ییٖژ گہری نِندٕر؟ اورَے چھِ بجیمژٕ 9، مگر مول کَتہِ چھُ؟ سُے کالہٕ گٔیاو گُپن سۭتۍ۔ ہیلو۔ ہیلو۔ السلام علیکم۔ وعلیکم السلام۔ ہے، یہِ چھُ ییٚتہِ مول نا؟ رحمان کاکنی، یہِ چھُ گانَس برونٛٹھ کَنہِ پَتھر پیوٚمُت، یہِ نیٖزٮ۪ن جلدی جلدی گرٕ۔ وَلہٕ جلدی، وَلہٕ جلدی۔ ژٕ نہٕ بہٕ کیٛاہ آوُے، پَکان چھُے۔ اَوا۔ ژٕ کوٚتُے، ژٕ کوٚتُے، لگنووُتھ یِم چھِ۔ اگر دُبارٕ لوٚگُکھ نہ یہِ کُن، بہٕ ہا تھاو گۄڈٕ۔ نو ٹایگر دِیہِ پٔتۍ وۄنۍ نیٖرۍ رونٛکھ مٔلِتھ اوٗرۍ۔ ہوٚتیو چھی ہے ماز تُلمُت رٲتہٕ۔ اگر دُبارٕ لوٚگُکھ نہ یہِ کُن، بہٕ ہاو مارَتھ ییٚتی، اگر دُبارٕ آوُکھ یور۔ ترٛاوٕ یَلہٕ۔ وۄتھ یَپٲرۍ، وۄتھ بیٚہہ ییٚتھی، نیٚچوٗ آسہِ پَکان یہِ اوٗرۍ۔ دُبارٕ نہ ییٖزِ یہِ کُن۔ غلطی سان۔ ٹوٹھ۔ او ڈیڈ۔ کیٛاہ ہو دٔلیٖل چھے؟ یَس۔ ییٚتٮ۪ن اوس نہٕ یِمن أنٛدرٕ کَنہِ 3 بجہِ، یِہوٚے دِتیٛاو مےٚ قوبوٗ کٔرِتھ۔ اوہو، وۄتھ تیٚلہِ نیرو گرٕ۔ نیر، اَدٕ یِتھ کٔنۍ نہ وَٹَس تہٕ۔ بَلا۔ گرِ ہا وَنَے راز۔ کیا یہ کس نے جانا؟ ترر۔ کیٛاہ حظ چھُ؟ مےٚ ہاو کوٚر تِمو سَتھ، مےٚ ہاو کھالہِ تِمو مکاے بَچہِ۔ ٹوٹھ، یہِ کِتھٕ پٲٹھۍ پھِرٕے کٲڑ پٔتۍ وٲے؟ کٲڑ نا پھِرنٕے، آ پھِر سَدُک پوٚتُک برٛونٛہہ، سَدٕرۍ پوٚتُک برٛونٛہہ۔ ٹوٹھ، کر وۄنۍ ژھۄپہٕ۔ کیٛاہ ہو؟ پاور کھار۔ وُچھ، ژےٚ چھے گردن پتھ کُن۔ گردن ناو۔ یا پھر سدٕر تِمو پوٚتُکھ برٛونٛہہ۔ ژےٚ تُجی نا ساس تہٕ دانٛدَس منٛز فرقٕے مےٚ۔ ژےٚ گوٚو یِم گالہِ، یُس اوس ژےٚ سُہ سورُے۔ گٔے۔ مےٚ دوٚپ، یہِ چھُ دانٛد بٲرِتھ۔ تہٕ بٲرِتھ ووٚن ژٕ، تہٕ بہٕ درٛاس تورٕ۔ کیٛاہ ہاو؟ بہٕ ہا گوٚو ڈایریا، مےٚ ہا تھوٚو پانَے پَتہٕ یَتھ لۄنٛگوٗٹۍ بَنٲیِتھ۔ دان تہٕ مٲلِک سَمکھیومُت، تیٚلہِ واتہِ ہَن یور یِژٕے ہَن۔ ہتا جانہٕ مرگا، ژٕ زان ژھوٚٹ کَتھ، مےٚ آیہِ توتہِ تَتھ سِلیپہِ ہِنٛدِس تَتھ ڈَنٛڈَس تھَپھ، بہٕ ہا اوسُس صُبحن 6 بَجہِ تام تٔتھۍ تھَپھ کٔرِتھ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھِ ویٖڈیو آسیو تۄہہِ پسنٛد آمُت۔ پسنٛد یِنس سۭتۍ سۭتۍ ووٚن اَسہِ یَتھ ویٖڈیوَس منٛز پوکر بازی ایپ۔ اگر نہٕ تۄہہِ پوکر بازی ایپ پٮ۪ٹھ وُنِس تامَتھ گِنٛدمُت آسِوٕ کینٛہہ، ییٚلہِ تُہۍ سۄ اوپن کٔرِو، تَتہِ کھسہِ تَتھ پٮ۪ٹھ how to play poker. ییٚمہِ ساتہٕ تُہۍ تَتھ سیکشنَس پٮ۪ٹھ کِلِک کٔرِو تہٕ سُہ ہیٚچھناوِو تۄہہِ پانَے برونٛٹھ کُن کِتھ پٲٹھۍ گژھِ تُہٕنٛز لیول اَپگرٛیڈ تہٕ کِتھ کٔنۍ ہیٚچھِو تُہۍ یہِ گیم گِنٛدٕنۍ۔ اَتھ سۭتۍ سۭتۍ اَسہِ چھِ سٮ۪ٹھاہ اُمید یہِ ویٖڈیو آسِوٕ تۄہہِ واریاہ پسنٛد آمُت۔ اگر ییٚمیُک بیٛاکھ تہِ پارٹ چھُ تۄہہِ وٕچھُن تہٕ تَتھ خٲطرٕ کٔرِو کومٮ۪نٛٹ باکسَس منٛز کومٮ۪نٛٹ، بیٚیہِ گٔژھِو سٲنِس ڈِسکرِپشن باکسَس منٛز، پوکر بازی کٔرِو ڈاوُن لوڈ۔ باقٕے دِیِو اِجازت نٔیِس ویٖڈیوَس تامَتھ۔ اللہ حافظ۔